میون نیچو کیا کرن؟ بچھس ممی پڑھن. شاباش کیا چھک پڑھن؟ چانہ نوشہ ہند SMS. کول واتل دہس چھک ژٕ صوفس پہ آسان نندر کران. یہ آسان بہن خاطر نندر خاطر نہ کینٛہہ. آ ممی چپن تہ آسان لاگنہ خاطر لائنہ خاطر نہ کینٛہہ. نالائق نیچو میون ژٕ لگکھ نہٕ زانٛہہ کُنہِ کامہِ. اقبال صٲبنِس نیچوِس کُن وٕچھکھ زانٛہہ؟ ممی اقبال صٲبس چھِ کوٗر تہِ زانٛہہ ونہکھ ژٕ تٔمِس کُن تہِ وٕچھ. ممی ژےٚ نِش چھُنہٕ مےٚ کانٛہہ تہِ ویلیوٗ. ژےٚ نِش لو نہٕ بہٕ کِہیٖنۍ. بہٕ ییٚلہِ تہِ وٕچھِ تیٚلہِ چھکھ مےٚ ژٕ چپنہِ سۭتۍ لایان. نہ ژٕ لوکھ مےٚ برابر 1 کَرور رۄپیہِ. تیٚلہِ دِ مےٚ تمی 1 کَرور منٛز 500 رۄپیہِ. گٔرل فرینڈ چھُ دیُن گفٹ. رُک ژےٚ دِمے بہٕ آزٕ یٔڑ بٔرِتھ چپنہِ ٹاسراے. ژٕ کیازِ چھُکھ نہٕ یہِ ژھاوٕلۍ مس ژٹناوان؟ یوٗت زیوٗٹھ مس چھکا تھاوان؟ ممی یہِ چھُ فیشن. ژٕ کوٚرنکھ پاگل چٲنِس اتھ ژھاوٕلۍ مستہٕ کِس چکرس منٛز گوٚژھ نہٕ مٔنٛزِم یور چانہِ بیٚنہِ ہٕنٛدِ بدلہٕ ژےٚ پسنٛد کرُن. دفا گژھ ییٚتٮ۪س. ممی ژٕ ٲسکھا گۄڈٕ سٔرکسس منٛز کٲم کران؟ نہ ژٕ کیازِ چھُکھ یہِ ونان؟ کہیٖنۍ نہٕ. یِم چھِ ہمساے ونان چٲنۍ موج چھِ چٲنِس مٲلِس أنٛگجن پٮ۪ٹھ نژناوان. ممی پری چھا آسمانس منٛز وُڑان؟ اوا ژٕ کیازِ ونان؟ تیٚلہِ یہِ سانٮ۪ن ہمساین ہٕنٛز آنٹی کیازِ چھنہٕ وُڑان؟ کیازِ کہِ سۄ چھِ انسان پری نہٕ کینٛہہ توے چھنہٕ سۄ وُڑان. مگر ممی پاپا ہے چھُ آسان تٔمِس ونان پری پری. تیٚلہِ چھُنہٕ کینٛہہ پرواے پگاہ وُڑن تِم دۄشوے.